السلام علیکم۔ اُمید چھَس کران تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ تہٕ اَصٕل پٲٹھۍ۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ بیٚیہِ اَکھ ریسِپی شِیر، پالک تہٕ نیوٗٹری۔ چلو ویٖڈیوَس منٛز روٗزِو بٔنِتھ تہٕ چلو أسۍ بَناوو، پٔکِو وٕچھان روٗزِو۔ پالک ٲس مےٚ تھٲومٕژ شیٖرِتھ کٔرِتھ۔ یَپٲرۍ لوگ مےٚ وۄنۍ گیسَس پٮ۪ٹھ آب، آبَس منٛز ترٛٲو مےٚ پالک تہٕ اَتھ کَڑو وۄنۍ أسۍ گرٛٮ۪کھ تہٕ پھِرو پوٚتُس چھانہِ منٛز۔ چھانہِ منٛز پھِرِتھ پَشپاوو اَتھ یہِ آب اَصٕل پٲٹھۍ۔ تہٕ یَپٲرۍ نی مےٚ مِکسَر، مِکسَر گرٛاینٛڈَرَس منٛز کَرو اَتھ گرٛاینٛڈ تہٕ کَرو تیار۔ کٔڑ مےٚ یہِ اَمہِ منٛز، تُہۍ وٕچھِو یہِ کِژھ گٔے پالک۔ وۄنۍ کَڑو اَمہِ بانہٕ منٛز أسۍ، کَرو بیٚیِس بانَس منٛز شِفٹ۔ یَپٲرۍ لٲج مےٚ لیٚج، اَتھ منٛز ترٛوو مےٚ تیٖل، تیٖل اوس مےٚ گرم کٔرِتھٕے۔ وۄنۍ ترٛاوو اَتھ منٛز چاپ کٔرِتھ گَنٛڈٕ۔ گَنٛڈٕ کَرو أسۍ فرٛاے اَصٕل پٲٹھۍ، ییٖتِس کالَس نہٕ یہِ برٛاوُن گژھِ، تیٖتِس کالَس روزو أسۍ یہِ فرٛاے کَران۔ تہٕ پوٚت کَرو یہِ پالک اَتھ منٛز أسۍ ایڈ۔ سٲرٕے پالک کَرو اَتھ منٛز ایڈ تہٕ کَرو یہِ تہِ، دِمو تٔلیُن، دِمو اَتھ اَصٕل پٲٹھۍ أسۍ، خوٗب تٔلیُن دِمو اَتھ۔ تہٕ ییٖتِس کالَس اَتھ تیٖل ویٖل نیرِ۔ یَپٲرۍ ترٛاوو أسۍ نُن چمچہٕ اَکھ اَتھ، أدرَک پوڈَر، أدرَک تہٕ بیٚیہِ لَسُن ترٛاووس، بیٚیہِ ترٛاووس مَرژٕ پھٔلۍ ژور پانٛژھ۔ یَپٲرۍ ترٛاوو گرم مصالہٕ أسۍ، یہِ اوس مےٚ بَنٲوِتھ تھوٚومُت سارنٕے مصالَن ہُنٛد پیٖسِتھ۔ اَتھ کَرو وۄنۍ اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ کَرو أسۍ مصالہٕ اَتھ ایڈ۔ یَپٲرۍ ترٛوو مےٚ مَرژٕوانٛگَن چمچہٕ اَکھ، لیٚدرِ چمچہٕ اَکھ، بٲدیان چمچہٕ اوٚڑ، شونٛٹھ پوڈَر۔ کَرو یِم مِکٕس، یِم مصالہٕ أسۍ اَتھ منٛز اَصٕل پٲٹھۍ۔ تیٖتِس کالَس روزو اَتھ تٔلیُن دِوان، ییٖتِس کالَس اَتھ اَصٕل تیٖل نیرِ۔ نیوٗٹری ترٛایہِ مےٚ یَپٲرۍ گرم آبَس منٛز، یِمَن دِمو أسۍ اَکھ گرٛٮ۪کھ تہٕ کَڑو چھانہِ منٛز۔ چھانہِ منٛز کٔڑِتھ ترٛاوو یِمَن تُرُن آب پٮ۪ٹھٕ تہٕ تُہۍ وٕچھِو، تُرُن آب ترٛاوو پٮ۪ٹھٕ، پوٚتُس چیٖرو یِم، اَکہِ یِم چیٖرو۔ یَپٲرۍ لوٚگ مےٚ فرٛاے پینَس منٛز تیٖل، تیٖل اوس مےٚ گۄڈٕنیتھٕے گرم تھوٚمُت کٔرِتھ۔ اَتھ منٛز ترٛاوو یِم نیوٗٹری، یِم کَرو اَصٕل پٲٹھۍ فرٛاے، ییٚتَس تام یِم برٛاوُن گژھن۔ برٛاوُن کٔرِتھ کَرو یِم پالکہِ منٛز وۄنۍ أسۍ ایڈ۔ دِمو کھَلَن اَصٕل پٲٹھۍ۔ کھَلَن دِتھ وٕچھِو تُہۍ یِمَن کیُتھ تٔلیُن دیُت مےٚ۔ وۄنۍ ترٛاووکھ آب، آب ترٛاووکھ تہٕ دِموکھ گرٛٮ۪کہٕ پانٛژھ شےٚ۔ کھَلَن دِتھ دِمو گرٛٮ۪کہٕ پانٛژھ شےٚ، ییٖتِس کالَس اَتھ یہِ رَس تھوڑا ژَمہِ۔ تُہۍ وٕچھِو کِتھ پٲٹھۍ چھِ گرٛٮ۪کان یہِ۔ یَپٲرۍ ترٛاوو اَتھ أسۍ زِرۍ پھٔلۍ ہنا تہِ۔ پوٚت تھاووس ڈَکَن پٮ۪ٹھٕ، ڈَکَن تھاووس توٚتَس تام، یوٚتَس تام یہِ تیار گژھِ۔ آلموسٹ گوٚو یہِ ریڈی۔ مےٚ تھوٚو اَتھ رَس کترٕنا، ہیٚکِو خۄشِک تہِ تھٲوِتھ۔ کَرو سٔرٕو تہٕ وٕچھوس ٹیسٹ۔ اگر تۄہہِ یہِ ویٖڈیو پسنٛد آسِوٕ آمُت، لایِک، شِیر، سبسکرایب کٔرۍزیو۔ اللہ حافظ، دِیِو اِجازت۔